اکہِ دۄہ آو تاجدار صلی اللہ علیہ وسلم تہجد وقتن آو مسجد نبیس اندر۔ سبحان اللہ، سبحان اللہ۔ ییٚلہِ مسجد منٛز آو، دپان اتہِ پرن زٕ یار قرآن۔ کیٛاہ پرن؟ اکہِ طرفہٕ چھُ فاروق اعظم پران قرآن، بیٚیہِ طرفہٕ چھُ ابو بکر صدیق پران قرآن۔ سبحان اللہ۔ ہُتہِ پران قرآن، ییٚتہِ پران قرآن۔ ابو بکر صدیق پران لۄتہِ لۄتے قرآن، فاروق اعظم پران تھدِ تھدِ قرآن۔ یام یِم فارغ سپدے، تہجدُک وقت چھُ جوانو، تاجدارن لوگ وۄنۍ کلاس شروع۔ کیٛاہ لوگُن؟ دوٚپُن، او میانہِ یارو، ابو بکر صدیق، ژٕ کیٛازِ اوسُکھ پران وارٕ وارٕ؟ ژٕ کیٛازِ اوسُکھ پران لۄتہِ لۄتہِ؟ ژٕ کیٛازِ اوسُکھ پران آہستہ آہستہ؟ لۄتہِ کیٛازِ اوسُکھ پران؟ دوٚپُن، میانہِ محبوب صلی اللہ علیہ وسلم، بہٕ چھُس سُہ قرآن بوزناوان یُس دِلن ہٕنٛدۍ راز چھُ زانان۔ سبحان اللہ۔ مےٚ کیٛاہ ضروٗرت زورٕ پرنٕچ؟ مےٚ کیٛاہ ضروٗرت تھدِ پرنٕچ؟ مےٚ کیٛاہ ضروٗرت بڑِ پرنٕچ؟ آقا، بہٕ چھُس سُہ بوزناوان یُس دِلن ہٕنٛدۍ راز تہِ زانان۔ سبحان اللہ۔ یہِ کُس دِوان جواب؟ حضرت ابو بکر صدیق۔ ہاے، ہاے، ہاے۔ تاجدارن لوگ وۄنۍ کلاس شروع کرُن۔ اے فاروق اعظم، ژٕ کیٛازِ چھُکھ پران تھدِ تھدِ؟ ژٕ کیٛازِ چھُکھ پران زورٕ زورٕ؟ ژٕ کیٛازِ چھُکھ پران تھدِ تھدِ؟ سبحان اللہ۔ اب سنو جوانو، عمر کا جواب سنو۔ دپان تاجدارو، آ میانہِ محبوبو، اوس پران لۄتہِ لۄتہِ امہِ موٗجوٗب، سُہ اوس دپان لۄتہِ تہِ چھُ خۄداے۔ بوزان چھُ نا؟ دِلن ہٕنٛدۍ راز کُس زانان؟ خۄداے۔ دِلن ہٕنٛدۍ بھید کُس زانان؟ خۄداے۔ فاروق اعظم، ژٕ کیٛازِ زورٕ زورٕ پران؟ فاروق اعظمن دیُت جواب، دوٚپُن، بہٕ چھُسکھ شۄنٛگمٕتۍ کران بیدار۔ سبحان اللہ۔ بہٕ چھُسکھ شۄنٛگمٕتۍ کران بیدار۔ بیٚیہِ کیٛاہ چھُکھ کران؟ دوٚپُن، شیطان چھُسن ژلراوان۔ بے شک۔ شۄنٛگمٕتۍ کران بیدار، شیطان چھُسن ژلراوان۔ کلاس گوٚو وۄنۍ شروع، تہجد وقتن اتہِ ما کانٛہہ ٹایما؟ اتہِ گوٚو تہجد وقتن تہِ کلاس شروع۔ تاجدار فرماوان، ابو بکر، ژٕ پر تھوڑا تھدِ پہم۔ ابو بکرس، ابو بکر، ژٕ پر تھوڑا تھدِ پہم۔ فاروق اعظم، ژٕ کر تھوڑا کم پہم۔ بہت پہم۔ یہِ چھُ کلاس وۄنۍ۔ بِلکُل۔ ہے، ژٕ پر سا تھوڑا لۄتہِ لۄتہِ۔ عمر۔